ٹاٹھیو بچو، السلام علیکم۔ آز پرو أسۍ کِتابہِ ہُنٛد ترٛیٚیِم سبق، یتھ ناو چھُ پٲٹھۍ کیوٚم۔ اتھ چھِ گۄڈٕ تہِ کینٛہہ لفظ دِتھ، یِم پرو أسۍ۔ یٲگۍ، پھاہ، کرٛیٖلۍ، کھٮ۪و، کرٛژھ، پوٗر، لال، کلہٕ ؤلیُن، تاپناوُن، گُتُل، پوٹ۔ یِم یِن اَسہِ سبقَس منٛز برٛونٛہہ کُن یِم لفظ۔ پٲٹھۍ کیوٚم چھُ اکھ فٲیدٕ مند زُو ذاتھ۔ ریشم صنعت چھِ پٲٹھۍ کیٚمۍ سٕنٛدی سۭتۍ بارسَس آمٕژ۔ پوٹ یا ریشم چھُ أمۍ سٕنٛز لال۔ یہِ لال چھِ نٮ۪برٕ ہوا لٔگِتھ ہۄکھان۔ ہوٚکھِتھ چھُس نرم تہٕ نوزُک پن داو بنان۔ اَمہِ پنہٕ سۭتۍ چھُ پٲٹھۍ کیوٚم پانس أنٛدۍ أنٛدۍ گۄژھ ییران۔ أتھۍ گۄژھِ منٛز چھُ کینٛژن دۄہن ہٕنٛدِ باپتھ شۄنٛگان۔ تُلہٕ پن چھُ پٲٹھۍ کیٚمٮ۪ن ہُنٛد خوراک۔ وُچھنہٕ چھُ آمُت زِ 3000 کیٚمۍ چھِ، 3000 کیٚمۍ، یِم 1 ٹن تُلہٕ پن کھٮ۪وان چھِ، چھِ 1 پونڈ ریشم تیار کران۔ یعنی 3000 کیٚمۍ چھِ کھٮ۪وان 1 ٹن تُلہٕ پن۔ پتہٕ کوٗتاہ چھُ ریشم گژھان اَمہِ سۭتۍ تیار؟ 1 پونڈ۔ ہندوستانس منٛز چھِ نۄم کینٛہہ پٲٹھۍ کیٚمۍ زٲژ نوراونہٕ یِوان۔ ہندوستانس منٛز چھِ یِم ژور پٲٹھۍ کیٚمۍ زٲژ نوراونہٕ یِوان۔ اکھ چھُ تُلہٕ پٲٹھۍ کیوٚم۔ یِم پٲٹھۍ کیٚمۍ چھِ تُلہٕ پن کھٮ۪وان۔ کٔشیٖرِ منٛز چھِ یِہوٚے قٕسم نوراونہٕ یِوان۔ دوٚیِم قٕسم چھُ ٹسٕرۍ پٲٹھۍ کیوٚم۔ یِم چھِ اُتر پردیشس منٛز آسان تہٕ ٲرنٛڈی کُلۍ کِس پنس پٮ۪ٹھ چھِ پلان۔ ترٛیٚیِم قٕسم چھُ موگا پٲٹھۍ کیوٚم۔ یِم چھِ آسامس منٛز آسان۔ ژوٗرِم قٕسم چھُ أری پٲٹھۍ کیوٚم۔ أری پٲٹھۍ کیٚمۍ، یِم تہِ چھِ آسامس منٛز آسان۔ یِتھ پٲٹھۍ آیہِ یِم ژور قٕسم پٲٹھۍ کیٚمٮ۪ن ہٕنٛدۍ، یِم ہندوستانس منٛز یِوان چھِ، یہِ ہسا یہِ نوراونہٕ۔ آز گوٚو یُتُے، پگاہ پرو انشاءاللہ بیٚیہِ۔ والسلام۔